اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ آز چھِ اَسہِ شیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب پَرٕنۍ۔ سبق نمبر چھُ 15، صفحہ نمبر چھُ 82، تہٕ گوٚبرو سبقُک ناو چھُ رانی جشومتی۔ ہیٚرِ کَنہِ چھِ کینٛہہ لفظ دِتھ۔ گۄڈٕنیُک چھُ گاٹٕج، دوٚیِم چھُ وَلویٖر، ترٛیٚیِم چھُ ولی عہد، ژوٗرِم چھُ چھَل چھانٛگَر، پوٗنٛژِم چھُ پھینٹُن، شیٚیِم چھُ دوٗر اندیش، سٔتِم چھُ ٹھم ٹھم، ٲٹھِم چھُ ژۄیہِ، نٔیِم چھُ گیرٕ ترٛاوُن، دٔہِم چھُ خوٗن ریز۔ رانی جشومتی چھِ از برونٛہہ 5000 ؤری کٔشیٖرِ ہٕنٛز حُکمران ٲسمٕژ۔ دَپان، یُس رانی جشومتی، یہِ ہسا ٲس از برونٛٹھ 5000 ؤری کٔشیٖرِ ہٕنٛز بادشاہ۔ أمِس چھِ رانی یشومتی تہِ وننہٕ یِوان۔ دَپان، أمِس چھِ رانی یشومتی تہِ وننہٕ یِوان۔ سۄ ٲس گاٹٕج تہِ تہٕ وَلویٖر تہِ۔ سۄ ہسا ٲس عٲقل تہِ تہٕ بیٚیہِ ہسا ٲس سۄ واریاہ، یہِ ہسا یہِ، قٲبِل تہِ۔ سۄ پننہِ ہمتہٕ تہٕ قٲبلیت سۭتۍ بیٚہنوو تٔمۍ مُلکَس منٛز اُمن۔ دَپان، پننہِ ہمتہٕ سۭتۍ تہٕ پننہِ قٲبلیت سۭتۍ بیٚہنوو تٔمۍ مُلکَس منٛز اُمن۔ دُشمن اوٚنُن ییل۔ یِم تٔمِس خلاف ورزی ٲسۍ کران، یعنی زَن مُلکٕکۍ دُشمن ٲسۍ، تِم أنۍ تٔمۍ ییل۔ تٔمۍ رٔٹ تَمہِ ساتہٕ حکوٗمت، ییٚلہِ مُلکَس خلاف أنٛدٕرۍ نیٚبٕرۍ ژۄیہِ سپدان آسہٕ۔ دَپان، رانی جشومتی رٔٹ تَمہِ وقتہٕ حکوٗمت، ییٚلہِ زَن مُلکَس خلاف أنٛدرٕ یا نیٚبرٕ ژۄیہِ سپدان آسہٕ، سٲزشہِ آسہٕ سپدان۔ جشومتی ٲس راز دامودر سٕنٛز رانی۔ دَپان، رانی جشومتی یُس ٲس، یہِ ہسا ٲس راز دامودر، بادشاہ دامودر سٕنٛز خاندارِنۍ۔ دامودر اوس راز ادگونند سُنٛد نیٚچو۔ دامودر اوس بادشاہ ادگونند سُنٛد نیٚچو۔ راز ادگونندن کٔر 17 ؤرین کٔشیٖرِ پٮ۪ٹھ حکوٗمت۔ دَپان، یُس سُہ راز ادگونند اوس، أمۍ ہسا ٲس 17 ؤرین کٔشیٖرِ پٮ۪ٹھ پنٕنۍ حکوٗمت کٔرمٕژ۔ تٔمِس اوس بوٚڑ بار طاقتور فوج۔ تس اوس بوٚڑ بار طاقتور فوج۔ تِمن دۄہن ٲس نگر کوٗٹ کِس راز جراسندس متھرا کِس شری کرشن جی یس سۭتۍ لڑٲے۔ دَپان، تِمن دۄہن اوس أمِس نگر کوٗٹ کِس بادشاہ، ییٚمۍ سُنٛد ناو جراسندس متھرا اوس، تہٕ بیٚیہِ ٲس أمِس وَنان شری کرشن، تہٕ أمِس سۭتۍ ٲس یِمَن دۄہَن أمِس لڑٲے چلان۔ ادگونند اوس جراسندِس رشتہٕ دار، ییٚمہِ کِنۍ سُہ تس جنگس منٛز مددس گوٚو۔ دَپان، ادگونند اوس جراسندس رشتہٕ دار، ییٚمہِ کِنۍ سُہ پنُن فوج ہٮ۪تھ تس جنگس منٛز یہِ مدد کرنہِ گوٚو۔ کٲشِرۍ فوجن ترٛوو متھراہس گیرٕ، خوٗن ریز جنگ سپُد۔ دَپان، یُس زَنہ رانی جشومتی ہُنٛد فوج اوس، تٔمۍ ترٛوو متھراہس گیرٕ تہٕ خوٗن ریز جنگ سپُد۔ خوٗن ریز وَنان تَتھ جنگس، یَتھ منٛز لوٗکھ مارٕ گژھن۔ اَتھ جنگس منٛز گوٚو ادگونند بلدرن مارٕ۔ یُس ادگونند بادشاہ اوس، یہِ گوٚو اَتھ جنگس منٛز مارٕ۔ بلبدر اوس شری کرشن جی یس بوے۔ بلبدر یُس اوس، یہِ ہسا اوس شری کرشن جی یس بوے۔ یہِ کتھ ییٚلہِ کٔشیٖرِ وٲژ، ژۄپٲرۍ ووٚتھ ماتم۔ دَپان، یُتھُے یہِ کتھ کٔشیٖرِ وٲژ کہِ بلبدر ہسا گوٚو مارٕ تہٕ ژۄپٲرۍ ؤژھ کٔشیٖرِ منٛز، پھٔہلیو ژۄپٲرۍ ماتم۔ ادگونند سُنٛد نیٚچو دامودر بنووُکھ بادشاہ، بنووُکھ راز۔ دَپان، ادگونند سُنٛد نیٚچو دامودر ییٚمِس ناو اوس، یہِ ہسا بنووُکھ اَمہِ وقتہٕ بادشاہ۔ أمۍ رازن کٔر 13 ؤرین کٔشیٖرِ حکوٗمت۔ دَپان، أمۍ رازن کٔر 13 ؤرین کٔشیٖرِ ہٕنٛز حکوٗمت۔ ٹاٹھیو بچو، یہِ سبق یُس اَسہِ پوٚر، رانی جشومتی۔ أڑہن پٔر اَسہِ، اکھ زٕ پیراگرٛاف پٔرۍ اَسہِ آز، تہٕ باقیَن پَرو صُبحنَس۔ شُکریہ۔